او پاپا، کینٛہہ دٔلیٖلا وَن۔ کیٛاہ دٔلیٖل وَنَے؟ او ژےٚ اوترٕ وَنے، بہٕ وَنہو تۄہہِ گاڈٕ ہٕنٛز دٔلیٖل، سۄے وَن۔ گاڈٕ ہٕنٛز دٔلیٖل؟ اَوا۔ اچھا، بوز تیٚلہِ بہٕ وَنَے۔ کیٛاہ؟ بوز۔ بوز تیٚلہِ بہٕ وَنَے گاڈٕ ہٕنٛز دٔلیٖل۔ یا بہٕ اوس گاڈٕ ہٕنٛزا، گاڈٕ ہٕنٛزا۔ کیٛاہ اوس؟ گاڈٕ ہٕنٛزا، گاڈٕ ہٕنٛزا۔ گاڈٕ ہٕنٛزا۔ یہِ اوس گژھان گاڈٕ مارنہِ۔ کیٛاہ اوس گژھان؟ گاڈٕ مارنہِ۔ گاڈٕ مارنہِ۔ تہٕ یہِ اوس پَنُن کار گُزارا أتھۍ پٮ۪ٹھ پَکناوان۔ پَکناوان۔ گژھان اوس دۄہَس گاڈٕ مارنہِ، اورٕ اوس اَنان گاڈٕ، کٕنان اوس تہٕ پَنُن کار گُزارا اوس چلاوان۔ چلاوان۔ منٛزٕ گوٚو چوٗنٛژ کالا، 8 دۄہ گٔیا، رٮ۪تھ گوٚوا، وَندٕ ووتا، کیٛاہ ووتا، یہِ گوٚو گاڈٕ مارنہِ یِتھَے کٔنٮ۪تھ۔ اما یہِ چھُ گاڈٕ ماران۔ اکھ زال ترٛووُن تہٕ کینٛہہ نہٕ کھوٚتُس گاڈٕ سیرا۔ دوٚیِم زال ترٛووُن تہٕ اما أمِس لوٚگ یہِ گوٚبُے پَہَن۔ کیٛاہ لوٚگُس؟ گوٚبُے پَہَن۔ گوٚبُے پَہَن لوٚگُس زال۔ تہٕ بہرحال چھُس لَمان اَرے تَرے کٔرِتھ تہٕ کھولُن وۄنۍ بٔٹھِس۔ ییٚلہِ بٔٹھِس کھولُن، اما اَمہِ زالہٕ منٛز درٛاو دٮ۪و۔ کیٛاہ درٛاو؟ یِہوٚے دٕہہِ رانٛگا ہِش درٛاے اَمہِ زالہٕ منٛز۔ أمۍ ییٚلہِ زال مُژروو، اَمہِ منٛز درٛاے دٕہہِ رانٛگ۔ کیٛاہ گٔے؟ دٕہہِ رانٛگ۔ دٕہہِ رانٛگ گٔے نیٖرِتھ تہٕ اَتھ بَنیو دٮ۪و۔ کیٛاہ بَنیو؟ دٮ۪و۔ دٮ۪و۔ یہِ دٮ۪و پھیوٗر واپس، دوٚپنَس، "وَلہٕ سا بہٕ کھٮ۪مَتھ۔" کیٛاہ ووٚننَس؟ وَلہٕ سا بہٕ کھٮ۪مَتھ۔ وَلہٕ سا بہٕ۔ دوٚپنَس، "ژٕ وَن تہٕ مےٚ، مےٚ کیٛازِ کھٮ۪کھ ژٕ؟ مےٚ کھولُتھ ژٕ دٔریاو منٛز۔ اَکھ کھول مےٚ دٔریاو منٛز، بیٚیہِ کیٛازِ کھیٚیہِ ہَم؟" دوٚپنَس، "نہ، اَتھ چھِ وَنان خٲرَس شَر۔ اَتھ چھِ وَنان خٲرَس شَر۔ شَر۔ لہذا کٔرِتھ بہٕ مانَے نہٕ کینٛہہ۔" دوٚپنَس، "ہسا ییٚلہِ وۄنۍ کھٮ۪کھٕے، تہٕ وَلہٕ توتہِ پرٛژھو کٲنٛسہِ۔ توتہِ پرٛژھو کٲنٛسہِ۔ پرٛژھو کٲنٛسہِ۔" درٛاے یِم دۄشوَے وۄنۍ۔ دٮ۪و چھُ پَکان برٛونٛٹھ برٛونٛٹھ، ہُہ چھُس پَکان پَتہٕ پَتہٕ۔ پَتہٕ پَتہٕ۔ یِم چھِ پَکان، اما یِم گٔے واریاہ ہَنہِ برٛونٛٹھ، تہٕ اَتھٮ۪ن ٲس بونہِ ہنا۔ کیٛاہ ٲس؟ بونہِ ہنا۔ بونہِ ہنا۔ دوٚپنَس، "اے بونہِ، وٕنکٮ۪س چھُ پَزُک، آز چھُ پَزُک وقت۔ لہذا کٔرِتھ مےٚ وَن تہٕ ژٕ، یہِ چھا ییٚمۍ مےٚ کھالیو آبہٕ منٛز؟ یہِ چھُم دَپان خٲرَس شَر۔ مےٚ کھالیو آبہٕ منٛزٕ تہٕ وۄنۍ ترٛایَم یَلہٕ۔ تہٕ یہِ چھُم دَپان بہٕ کھٮ۪مَتھ۔ وَن سا مےٚ کیٛاہ کوٚرُس؟ اَتھ چھِ دَپان خٲرَس شَر، مےٚ کیٛاہ کوٚرُس؟" دوٚپنَس، "آ، یہِ چھُ پوٚز، خٲرَس شَر۔" دوٚپنَس، "خلق یِوان، بیٚہن یَتھ بونہِ تَل، کَران شہجار ہنا۔ شہجار ہنا ییٚلہِ مۄکلٲوٕکھ کٔرِتھ، اَتی وۄتھان تھوٚد، نیران گَرٕ کُن، مےٚ پَتہٕ پھٕڑاوان لنٛجہِ ہنا، بَس نیران واو کَران کَران۔" کیٛاہ چھِ نیران؟ واو کَران کَران۔ واو کَران کَران۔ اَوا، اَہَن سا، یہِ پَزِ کھیوٚن۔ کھوٚتُس دٮ۪و، دوٚپنَس، "وَلہٕ سا بہٕ کھٮ۪مہٕ۔" دوٚپنَس، "نہ، بیٚیہِ تہِ پرٛژھو کٲنٛسہِ، بیٚیہِ تہِ پرٛژھو کٲنٛسہِ۔ پرٛژھو کٲنٛسہِ۔" درٛاے، واریاہ ہَنہِ گٔے برٛونٛٹھ بیٚیہِ۔ تہٕ تیٚلہِ اوس پَزُتھ۔ أمۍ دیُت وَتہِ سوال۔ کَتھ دیُتُن؟ وَتہِ سوال۔ وَتہِ سوال۔ دوٚپنَس، "اے وَتہِ، تَسُن چھُے سوال ییٚمۍ پٲدٕ کٔرِتھ ژٕ تہٕ بہٕ تہِ۔ مےٚ وَن تہٕ ژٕ، مےٚ کریٛاو یہِ بچایام آبہٕ منٛز، کھولُم بٔٹھِس۔ یہِ چھُم دَپان بہٕ کھٮ۪مَتھ۔ یہِ چھُم دَپان بہٕ کھٮ۪مہٕ۔ بہٕ کھٮ۪مہٕ۔" دوٚپنَس، "آ، اَتھ چھِ دَپان خٲرَس شَر۔ اَکھ چھِ یِوان خلق پَکان چھِم پیٚٹھۍ۔ اَکھ چھِ یِوان خلق پَکان چھِم پیٚٹھۍ۔ پیٚٹھۍ۔ بیٚیہِ چھِ کَران کٲم، پَتہٕ چھِ گژھان شیخَن ہُنٛد۔ تَتہِ چھِ لاگان بوٗٹَس میکھٕ، برونٛٹھ ٲسۍ دالہٕ بوٗٹھ آسان، لاگان چھِ بوٗٹَن میکھٕ ژٔکِس تہٕ پَکان چھِم، کَران چھِم زٔدۍ۔ کیٛاہ چھِم کَران؟ زٔدۍ۔ زٔدۍ۔ آ، یہِ پَزِ کھیوٚن، خٲرَس شَر۔ بہٕ اوسُس کَران خٲر، مےٚ چھِنہ کَران شَر، تِتھَے کٔنۍ چھُکھ ژٕ کھیوٚن۔ دٮ۪و ووٚتھُس، دوٚپنَس، "وَلہٕ سا بہٕ کھٮ۪مَتھ۔" یہِ بَلاے ؤژھٕس، دوٚپنَس، "وَلہٕ سا بہٕ کھٮ۪مہٕ۔ بہٕ کھٮ۪مہٕ۔" دوٚپنَس، "بے شک، تَتھ چھُنہٕ شک کانٛہہ، مگر بیٚیہِ تہِ پرٛژھٕ ہاو کٲنٛسہِ۔" دوٚپنَس، "ہسا پَکھ برونٛٹھ پَہَن۔" کیٛاہ؟ پَکھ برونٛٹھ پَہَن۔ پَکھ برونٛٹھ پَہَن۔ چھِ وۄنۍ پَکان۔ اما یِمو وٕچھ دوٗر، پیٚیہِ أمِس نظر، أمِس شخصَس، أمِس گاڈٕ ہٲنزَس۔ أمۍ وٕچھ بالہٕ دامٕنۍ پَکان شالہ کاکا۔ کیٛاہ وٕچھُن پَکان؟ بالہٕ دامٕنۍ۔ بالہٕ دامٕنۍ ژَلان شالہٕ کاکا۔ أمۍ ییٚلہِ وٕچھ اورٕ یہِ بَلاے پَکان، یہِ ژوٚل۔ ہُمۍ دِژٕس کرٛٮ۪کھ، دوٚپنَس، "اے شالہٕ کاکہٕ، پَزُتھ چھُنہ؟" تہٕ شال رُکیو۔ دوٚپنَس، "تَسُن چھُے سوال ییٚمۍ پٲدٕ کوٚرُکھ۔ ژٕ ٹھٔہر أتھۍ تھَسٕے، أسۍ ژےٚ کھٮ۪مہوتھ نہٕ کینٛہہ، ژےٚ کَرہوے نہٕ کینٛہہ، مگر ژےٚ بہٕ وَنہوے کَتھا اَکھ، ژےٚ وَنہوے کَتھا اَکھ، ژٕ دِتھ اَتھ منٛز جواب۔ دوٚپنَس، رُکیو وۄنۍ یہِ دوٗرٕے پَہَن۔ دوٚپنَس، ؤنِو سا کیٛاہ؟ دوٚپنَس، یِتھ کٔنۍ سَپدے دٔلیٖل، مےٚ کھوڑ یہِ آبہٕ منٛز، ہیوٚر ییٚلہِ کھوڑُم، یہِ کھٔژ یِہوٚے دٕہہِ رانٛگ ہِش، اورٕ ؤژھ دٕہہِ رانٛگ بیٚیہِ واپَس، یہِ گٔے جمع، أمِس بَنے یہِ بَلاے۔ یہِ چھُم دَپان وۄنۍ بہٕ کھٮ۪مَتھ۔ یہِ چھُم دَپان بہٕ کھٮ۪مَتھ، مےٚ کُس تقصیٖر کھوٚت؟ دوٚپنَس، ہَتہٕ یارٕ کیٛاہ چھُکھ وَنان؟ یہِ گوٚو اَپُز، یہِ گوٚو اَپُز۔ شال گوٚو گاٹُل، شال گوٚو گاٹُل۔ أمِس گٔے عقل زبردست۔ دوٚپنَس، ہَتہٕ کیٛاہ چھُکھ وَنان ژٕ؟ مےٚ بیوٗٹھٕے نہٕ، یہِ چھُکھ ژٕ وَنان اَپُز۔ تَلہٕ مےٚ ہٲیِو تیٚلہِ۔ تُہۍ پٔکِو توٚتتھسٕے، مےٚ ہٲیِو۔ تُہۍ پٔکِو توٚتتھسٕے، مےٚ ہٲیِو۔ اَدٕ وَنہو بہٕ جواب اَتھ۔ درٛاو دٮ۪و تہِ، دٮ۪و چھُ بیکٕل۔ درٛاو دٮ۪و تہِ برونٛٹھ برونٛٹھ، گاڈٕ ہٲنز چھِ پَتہٕ پَتہٕ، شال کاک چھُ دوٗرٕے پَکان پَکان۔ اَما ییٚلہِ نزدیٖک وٲتۍ، دوٚپنَس، وَن سا کیٛاہ؟ أمِس گٔے بیٚیہِ دٮ۪وَس دے نہ دٕہہِ رانٛگ ہِش، یہِ ژاو أتھۍ زالَس منٛز بیٚیہِ۔ کیٛاہ ژاو؟ زالَس منٛز بیٚیہِ۔ بَنیو نا اَتھ یِہوٚے لۄپُن ہیوٗ، کٔنۍ ہِش۔ ہُمۍ دوٚپُس، دوٚپنَس شال کاکَن، دوٚپنَس، تَلو ترٛاوُن کِتھ کٔنۍ؟ أمۍ تُج یہِ ترٛووُن آبَس منٛز۔ دوٚپنَس، ہَتہٕ ہٲنزا، ژٕ وۄتھٕ ژَلُو، أسۍ ہو بَچے۔ کیٛاہ؟ أسۍ ہو بَچے، وۄتھٕ ژھٕنو آبَس منٛز تہٕ وۄتھٕ ژَلہٕ پانہٕ۔ ہُم زال تہِ ترٛٲیِتھ اوٗرۍ ژَلو۔ کیٛاہ؟ ژَلہٕ۔ شال ژوٚل نا؟ شال ژوٚل۔ أمِس گوٚو آبہٕ منٛز آلو، اَمہِ دٔریاو منٛز گوٚس آلو۔ دوٚپنَس، وۄنۍ چھُے تَسُنٛد سوال، ییٚمۍ پٲدٕ کوٚرُکھ۔ مےٚ کھار وۄنۍ بیٚیہِ، وۄنۍ کھٮ۪مَتھ نہٕ بہٕ کینٛہہ۔ حضرت سلیمان نِش صٲبنہِ واجہِ ہُنٛد کرٛٮ۪کُن قسم کھیوٚم، اگرے وۄنۍ کھٮ۪مَتھ، مگر مےٚ کھار وۄنۍ۔ ہوونِس نا قسم تہٕ کھوڑُن۔ کیٛاہ؟ کھوڑُن۔ کھوڑُن۔ دٮ۪و کھوڑُن بٔٹھِس۔ دوٚپنَس، مےٚ چھُے ژےٚ حضرت سلیمان صٲبنہِ واجہِ ہُنٛد کرٛینٛکُک قسم ہوومُت۔ لہذا کٔرِتھ اگر نہٕ مےٚ قسم ہاوٕے، بہٕ کھٮ۪مہٕ ہتھ۔ تہٕ وۄنۍ وَنَے ژےٚ بہٕ، ژٕ کِتھ کٔنۍ پالکھ پَنُن عیال؟ ژٕ کِتھ کٔنۍ پالکھ پَنُن عیال؟ پھلٲنی جایہِ چھُے ناگ، تہٕ ژٕ ییٚلہِ توٚت ٲسۍ زِ گژھان گاڈٕ مارنہِ، یہِ گۄڈٕنِکی زالہٕ کھسی، تیُتُے ٲسۍ زِ رَٹان۔ پَتہٕ ٲسۍ زِ نہٕ زال ترٛاوان کینٛہہ۔ تہٕ بَس نیر سا گژھ۔ وۄنۍ چھےٚ یِہوٚے کَتھ لاسٹٕچ۔ دوٚپنَس، ژےٚ یا؟ دوٚپنَس، اَوا۔ ووٚتھ تہٕ گوٚو، دٮ۪و گوٚو تہٕ ژوٚل۔ ہُہ ووٚتھ، یہِ گوٚو وۄنۍ بیٚیہِ دۄہ، ووٚننَس نا کوٚتھَن گٔے زِ ناگَس پٮ۪ٹھ گاڈٕ مارنہِ۔ یہِ گوٚو گاڈٕ مارنہِ، اَما أمۍ ییٚلہِ زال ترٛوو، اورٕ کھژٕ گاڈٕ ترٛےٚ۔ کٔژ کھژٕ؟ گاڈٕ ترٛےٚ زالَس۔ أمۍ دوٚپ، یِم کھژٕ لٔکچے۔ دوٚپُن، ہَتو، آز کیٛاہ کَرٕ بہٕ ترٛٮ۪ن گاڈَن پٮ۪ٹھ؟ تہٕ بہرحال تہٕ وعدٕ چھُس نا۔ یہِ ووٚتھ تہٕ أمۍ نہِ یِم گاڈٕ ترٛےٚ تہٕ گوٚو کٕننہِ۔ ہے، گاڈٕ ما کینٛہہ، گاڈٕ ما کینٛہہ۔ تہٕ بہرحال، اَتہِ درٛاو، اوس بادشاہ، اَمی آنٛگنہٕ کِنۍ درٛاو یہِ۔ اَتہِ اوس بادشاہ، اَتہِ درٛاو ؤزیٖر، دوٚپنَس، ہے، وَلہٕ بہٕ ہٮ۪مَے، وَلہٕ بہٕ ہٮ۪مَے۔ تہٕ بادشاہَس ہیٚتِن پونٛسہٕ، دوٚپنَس، آز ہٮ۪مو گاڈٕ۔ دوٚپنَس، اَدٕ کیٛاہ، ہٮ۪ژَکھ وۄنۍ یِم گاڈٕ ترٛےٚ۔ کیٛاہ ہٮ۪ژَکھ؟ گاڈٕ ترٛےٚ۔ گاڈٕ ترٛےٚ۔ ہٲنز ووٚتھ تہٕ گوٚو پانَس۔ دِنہِ نِیَن پونٛسہٕ تہٕ گوٚو پانَس۔ ہُمو کَرِ کٲم، چھَجَکھ کَرٮ۪کھ یِم گاڈٕ ترٛےٚ تہٕ لٲجِکھ تٲوا پٲوا أمۍ وازَن، بادشاہ سٕنٛدۍ وازَن لٲجِن تٲوا پٲوا تہٕ لاجَن بٕزنہِ۔ أمۍ ییٚلہِ یِم تِلَس منٛز ترٛایہِ، تیٖل آو تِلَس منٛز ترٛایَن، اَما لَبہِ گوٚو چاکھ، لَبہِ گوٚو چاکھ۔ ہے، اَتھ منٛز گٔے آواز، ہے ؤلوِ۔ کیٛاہ؟ ؤلوِ۔ گاڈٕ ترٛےٚ وستہٕ، یِم ژَجہِ۔ یِم ژَجہِ اَپٲری۔ کیٛاہ ژَجہِ؟ لَبہِ کِنی۔ اَوا، یِم ژَجہِ اَپٲری کِنہٕ لَبہِ کِنۍ؟ لَبہِ گوٚو نا چاکھ۔ یِم ژَجہِ لَبہِ کِنۍ۔ ہُمۍ کٔر کٲم وازَن، یہِ چھُ لاران پَتہٕ۔ کیٛاہ چھُ لاران؟ پَتہٕ۔ گٔیاو ہَنہِ کِس تہٕ پھیوٗر واپَس۔ کیٛاہ پھیوٗر؟ واپَس۔ واپَس۔ واپَس ییٚلہِ پھیوٗر، ووت وۄنۍ بیٚیہِ، دوٚپُن، وۄنۍ کیٛاہ جواب دِمہٕ بہٕ بادشاہَس؟ گاڈَن ترٛٮ۪ن ہُنٛد وۄنۍ کیٛاہ جواب دِمہٕ بہٕ؟ سُہ آسہِ پرٛاران، وۄنۍ کھٮ۪مہٕ بہٕ گاڈَن سۭتۍ بَتہٕ۔ لہذا کٔرِتھ وۄنۍ کُس جواب دِمہٕ بہٕ؟ تہٕ وۄنۍ دَپَس بہٕ آز، دَپَس تِم گٔے نا، تِم آسہٕ ناتیارٕے، تہٕ یوٚتام وۄنۍ پَگاہ یی ہٲنز بیٚیہِ، وۄنۍ ہٮ۪مہٕ بہٕ پَگاہ بیٚیہِ گاڈٕ تہٕ پَتہٕ دِمَس رٔنِتھ۔ تہٕ کوٚرُن وۄنۍ یی مَشوَرٕ پانَس سۭتۍ تہٕ کالُک موقع ووت، ووت بَتہٕ کھٮ۪نُک۔ بادشاہ ووٚتھُس، دوٚپنَس، نہ تِم گاڈَے ہٮ۪ژاے؟ دوٚپنَس، نہ حظ، تِمَے روزٕ ناتیارٕے پَہَن۔ تِم گٔے نہٕ تیار کینٛہہ۔ تہٕ گٔے راتھ۔ صُبحن پٔتۍ آو گاڈٕ ہٲنز بیٚیہِ یِتھَے کٔنۍ گاڈٕ ترٛےٚ ہٮ۪تھ۔ کیٛاہ آو؟ گاڈٕ 300۔ گاڈٕ 300۔ ییٚلہِ یہِ گاڈٕ 300 آو تہٕ ووت یَپٲری کِنۍ۔ ؤزیٖرَن کوٚرُس آلو رٲستَے۔ أمی وازَن نا۔ ووٚتھُس بادشاہ، دوٚپنَس، "اَسے راتھٕے ہٮ۪ژٕ گاڈٕ، ژےٚ کَتھ کِژھ ہٮ۪ژٕتھ؟" دوٚپنَس، "نہ حظ، پَرواے چھُنہٕ کینٛہہ، بہٕ ہاوہو تۄہہِ تِمَن کیٛاہ دٔلیٖل گٔے۔" دوٚپنَس، "ژےٚ؟" دوٚپنَس، "اَوا۔" أمۍ روٚٹ گاڈٕ ہٲنٛز تہِ أتھۍ تہٕ بادشاہ تہِ روٗد أتھسٕے۔ دوٚپنَس، "تُہۍ بِہِو مےٚ نِش، بہٕ کَرَکھ یِم تیار، تُہۍ بِہِو اَتٮ۪ن۔" وۄنۍ چھُ بادشاہ تہِ بِہِتھ أتھسٕے کُرسی پٮ۪ٹھ تہٕ گاڈٕ ہٲنٛز تہِ چھُ أتھسٕے۔ تہٕ وازَن کٔر کٲم، أمۍ ترٛوو تِلَس منٛز، اَما یِم ییٚلہِ تِلَس منٛز ترٛایَن، یِم آیہِ اَکہِ لَٹہِ تہٕ کینٛہہ نہٕ، دوٚیمہِ لَٹہِ وۄنۍ دِژہَکھ لَٹہِ پھِرُن، ترٛایَن، پھِرِن نہ وۄنۍ بیٚیہِ لَٹہِ۔ اَما لَبہِ منٛز گوٚو آلو ییوِ۔ کیٛاہ؟ ییوِ۔ ییوِ۔ بادشاہَن تُج، ہُم ژَجہِ نا گاڈٕ، بادشاہَن تُج شمشیر تہٕ یہِ دَیو پَتہٕ۔ کیٛاہ دَیو؟ پَتہٕ۔ پَتہٕ۔ ترٛاوتَن بادشاہ دَونہٕ سۭتی۔ گاڈٕ ہٲنٛز تہٕ ہُہ گٔے پانَس پانَس۔ کیٛاہ؟ گٔے پانَس گٔے پانَس۔ پانَس پانَس۔ گاڈٕ بادشاہ، یہِ گاڈَن کُس سُہ چھُ کُس دَوان؟ بادشاہ۔ بادشاہ۔ سُہ چھُ دَوان گاڈَن پَتہٕ پَتہٕ۔ یہِ گوٚو دَوان، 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 مگر اَکھ وقت چھُ، یہِ اوس اَتھ شہرَس منٛز اوس دیٚیِنۍ برٛارِ آمٕژ۔ کیٛاہ ٲس؟ دیٚیِنۍ برٛارِ۔ یَتھ شہرَس منٛز یہِ ووت، اَتھ شہرَس منٛز ٲس دیٚیِنۍ برٛارِ آمٕژ۔ تہٕ یِم آسہٕ شاپہٕ گاڈٕ۔ کیٛاہ آسہٕ؟ شاپہٕ گاڈٕ۔ شاپہٕ گاڈٕ۔ ییٚلہِ یہِ بادشاہ گوٚو دَوان دَوان تہٕ ووت اَتھ شہرَس منٛز، اَما أمۍ وُچھ، دوٚپُن، گاڑِ چھِ اَپٲرۍ کِنۍ سٹاٹ، مگر پَکان چھَنہٕ کینٛہہ۔ ڈرٛیورٕ بغٲرٕے۔ کیٛاہ چھِ؟ ڈرٛیورٕ۔ ڈرٛیورٕ بغٲرٕے۔ تہٕ دانٛد چھِ پَکان، وایَن زٔمیٖن، مگر دانٛد والیو ورٲیی۔ ورٲیی۔ یِتھَے کٔنۍ وُچھ أمۍ، اورٕ وُچھ أمۍ نوٚوُے نوٚوُے عجیٖبٕے تماشا۔ تہٕ اما یہِ چھُ پکان پکان، أمِس لٔج ترٛیش۔ کیٛاہ لٔجِس؟ ترٛیش۔ أمِس آو اَتہِ پادشاہ بیٹھکہِ ہُنٛد ہیوٗ مُشُک۔ کیٛاہ؟ پادشاہ بیٹھکہِ۔ پادشاہ دربارُک مُشُک، دوٚپُن، اگر چَمہٕ بہٕ ترٛیش، بہٕ اَژٕ وۄنۍ یِمنٕے وَنہٕ۔ اما یہِ گوٚو، یہِ چھُ کران دروازٕ پٮ۪ٹھ، ہے، مےٚ گٔژھ ترٛیشہِ دام ہنا، اورٕ کُس دِیہِ آلو؟ کٕہٕنۍ نہٕ۔ بہرحال، یہِ ژاو اندر۔ اما اندر ییٚلہِ ژاو، أمۍ وُچھ پلنٛگس پٮ۪ٹھ اِنسانا۔ کیٛاہ وُچھُن؟ پلنٛگس پٮ۪ٹھ اِنسان۔ پلنٛگس پٮ۪ٹھ اِنسانا۔ أمۍ دوٚپُس، "اے شخص، ژٕ کتہِ آکھ؟ بادشاہ، ژٕ کتہِ آکھ؟" تہٕ یہِ تہِ اوس نہٕ بادشاہی۔ دوٚپنَس، "بہٕ آس یِتھ کٔنٮ۪تھ فلٲنی مُلکہٕ پٮ۪ٹھ، مےٚ لٔج اَتہِ ترٛیش، بہٕ لٔجاس یِکُن۔" دوٚپنَس، "آ، ژٕ اوٚنُکھ یہِ ہسا یہِ ملکُ الموتن، ژٕ اوٚنُکھ ملکُ الموتن۔ لہذا کٔرِتھ یَتھ شہرس منٛز چھِ دیٚیِنۍ برٛارِ آمٕژ۔" کیٛاہ چھِ؟ دیٚیِنۍ برٛارِ۔ دیٚیِنۍ برٛارِ آمٕژ۔ سۄ چھِ گاڑِ وٕچھِتھ نا سٹاٹ۔ دوٚپنَس، "اوا۔" دوٚپنَس، "ڈرٛیورو بغٲرٕے۔" دوٚپنَس، "اوا۔" دوٚپنَس، "أمِس چھُ یہِ شاپ دِوان۔" کیٛاہ چھِ دِوان؟ شاپ۔ شاپ۔ تہٕ یہِ چھِ تھاوان وۄٹٕس کٔرِتھ۔ کیٛاہ چھِ تھاوان؟ وۄٹٕس کٔرِتھ۔ وۄٹٕس کٔرِتھ۔ دوٚپنَس، "اچھا۔" دوٚپنَس، "بہٕ چھُس نا یہِ کیٛاہ؟" دوٚپنَس، "تَنہِ بۄن کُن چھُس بہٕ کٔنۍ، تَنہِ ہیوٚر کُن چھُس اِنسان۔ تَنہِ ہیوٚر کُن چھُس اِنسان۔" اِنسان۔ دوٚپنَس، "ژےٚ؟" دوٚپنَس، "اَوا۔" دوٚپنَس، "سۄ چھِ یِوان اورٕ، اَنہِ اورٕ موٚکُر ژوٚکُر تہٕ واتان چھِ یوٚتتھَس۔" کیٛاہ چھُ واتان؟ یوٚتتھَس۔ یوٚتتھَس۔ تہٕ پَتہٕ چھِ کَران کٲم، بوٗٹہٕ کھۄر چھِ کَران نٮ۪بَر، مےٚ چھُ والان سَتھ ٹاس بٕتھِس، مےٚ چھُ وَسان رَتھ بٕتھِ کِنۍ۔ پَتہٕ چھِم دَپان، "ہَتہٕ کھیٚیہِ۔" کیٛاہ؟ ہَتہٕ کھیٚیہِ۔ ہَتہٕ کھیٚیہِ۔ بہٕ کیٛاہ کھٮ۪مہٕ اَتہِ؟ مجبوٗر چھُس کھٮ۪نَس۔ ٲخِر چھُس، ییٚلہِ اِنسان سٕنٛز نٔر آسہِ، زنٛگ آسہِ، کینٛہہ آسہِ، سُہ چھُ ژھٕنان اُکُن، ییٚلہِ بدل کینٛہہ آسہِ، تیٚلہِ چھُس کھٮ۪وان پیوٗنٛتاہ تہٕ چھُس بِہِتھ تہٕ یہِ چھُ مۄکلاوان پہرا دِتھ ییٚتھَس تہٕ وۄتھان تہٕ ژَلان بیٚیہِ۔ یہِ گژھان چھُ مۄردٕ کھیٚنہِ، کینٛہہ تام کھیٚنہِ، اوٗرۍ گژھان۔ کیٛاہ؟ اوٗرۍ گژھان۔ اوٗرۍ گژھان۔ دوٚپمَس، "ژےٚ؟" دوٚپمَس، "اَوا۔" بہرحال تہٕ دیٚیِنۍ ییٚلہِ اورٕ آیہِ، أمۍ دِژ أمِس تعدادا وٕچھُن نا، ہُہ بیوٗٹھ جَندَس تَل۔ کَتھ تَل بیوٗٹھ؟ جَندَس۔ اَتھٮ۪ن اوس جَندٕ اَکھ، یہِ بیوٗٹھ أتھۍ تَل تہٕ اورٕ آیہِ دیٚیِنۍ۔ کیٛاہ آیہِ؟ دیٚیِنۍ۔ دیٚیِنۍ۔ أمۍ کوٚر بوٗٹہٕ کھۄر نٮ۪بَر تہٕ وولُن أمِس بٕتھِس۔ کَس وولُن بٕتھِس؟ أمِس کَنہِ مٔہنِوِس۔ یُس نا یہِ تَنہِ بۄن کُن چھُ کٔنۍ، تَنہِ ہیوٚر کُن چھُ اِنسان۔ اِنسان۔ دِتنَس ٹاس پٲٹھۍ، أمِس ووت رَتھ بٕتھِس تہٕ دوٚپنَس، "ہَتہٕ کھےٚ وۄنۍ یہِ۔" ہُہ کیٛاہ رَٹہِ وۄنۍ تہٕ روٚٹُن پانَس نِش تہٕ کھیوٚن پیوٗنٛتاہ اَتھ تہٕ بہرحال یہِ تھوٚو وۄنۍ موٗجوٗدٕے، دوٚپُن، "ہُہ چھُم ییٚتھۍ تہٕ یہِ کھَے وۄنۍ"، یہِ چھُنہ وۄنۍ أنٛدروٗنی سونٛچان۔ اَوا۔ یہِ ہَن دِوان ییٚمہِ سۭتۍ۔ بہرحال دیٚیِنۍ بیٖٹھ پہرا، ؤژھ تہٕ ژٔج۔ کیٛاہ؟ ؤژھ تہٕ ژٔج۔ ؤژھ تہٕ ژٔج۔ ہُہ درٛاو نٮ۪بر اَمہِ تَل۔ کیٛاہ درٛاو؟ نٮ۪بر اَمہِ تَل۔ نٮ۪بر اَمہِ تَل۔ دوٚپنَس، "وٕچھتا؟" دوٚپنَس، "اَوا۔" دوٚپنَس، "پَرواے چھُنہٕ کینٛہہ، پَرواے چھُنہٕ کینٛہہ۔ یہِ گٔے میٛٲنۍ کٲم۔ یہِ گٔے میٛٲنۍ کٲم۔" اَما وۄنۍ گٔے راتھا آدھا، منٛزٕ گوٚو شب گوٚوا، زٕ شب گٔیا۔ اما دیٖن درٛاے بیٚیہِ، ہُہ بیوٗٹھ أتھۍ جنٛدس تل، دروازس ژھایہِ۔ کیٛاہ بیوٗٹھ؟ دروازس ژھایہِ۔ یُتھُے دیٖن ژاے اندر، أمۍ تُج شمشٲر تہٕ واجنس۔ وٲج۔ کیٛاہ؟ واجنس۔ واجنس۔ اما دیٖن مۄکلے۔ دیٖن مۄکلے۔ ہُمۍ کنہِ مۄہنی ووٚنُس، دوٚپنس، أمِس چھُ شاپس، فلٲنۍ جایہِ چھے ہٲر، تہٕ تٔمۍ سٕے کر کٲڑ مُلہٕ تہٕ لہذا کٔرِتھ أمِس نیرِ اَدٕ زُو۔ أمۍ کٔر کٲم، یہِ گوٚو، أمۍ کوٚر طوطس تھپھ، کٔڑنس کٲڑ مُلہٕ تہٕ بس کوٚرُن تن تن۔ تہٕ شہر تہِ آو تِتھَے کٔنۍ، گاڑِ چھِ، ڈرایور تہِ آیہِ تِتھَے کٔنۍ، بادشاہ تہِ گوٚو کھڑا بیٚیہِ تِتھَے کٔنۍ، تہٕ یہِ گوٚو بیٚیہِ شہر زِندٕ۔ کیٛاہ گوٚو؟ شہر زِندٕ۔ شہر زِندٕ۔ تہٕ یِم چھِ کران وۄنۍ بیٚیہِ بادشٲہی۔ کیٛاہ چھِ کران؟ بیٚیہِ بادشٲہی۔ بیٚیہِ بادشٲہی شٲہی سان۔ ہُمۍ بادشاہن دوٚپُس، دوٚپنس، ژٕ بیٚہہ وۄنۍ ییٚتھۍ۔ دوٚپنس، نہ، مےٚ چھُ پنُن شہر۔ کیٛاہ چھُ؟ پنُن شہر۔ پنُن شہر، بہٕ گژھٕ وۄنۍ پننِس شہرس منٛز۔ بہٕ گژھٕ پننِس شہرس منٛز، بیٚہہ ژٕ وۄنۍ کر ییٚتی بادشٲہی۔ دوٚپنس، کیٛاہ؟ دوٚپنس، اَوا۔ یہِ پھیریو واپس۔ اما ییٚلہِ پننِس شہرس منٛز ووت، تنہٕ چھِ گژھان 12 ؤری یا 14 ؤری یا 20 ؤری یا، ییٚلہِ پننِس شہرس منٛز ووت، دوٚپنکھ، ہے، ییٚتہِ وٕچھُن چھُ بادشاہ بیٹھک ٲس ییٚتہِ۔ یہِ اوس میون مکان۔ یہِ چھُ دَپان، ہَتہٕ باورٕ چھُکھ گوٚمُت، کیٛاہ چھُکھ وَنان ژٕ؟ یہِ اوس تیٚلہِ اَکہِ وقتہٕ اَکہِ بادشاہ ییٚتہِ، سُہ لَڑیو گاڈَن پَتہٕ، سُہ مۄکلیو تَمی ساتہٕ، آز چھُ نوٚو بادشاہ، ژٕ کیٛاہ چھُکھ وَنان؟ خبر کَتیُک چھُکھ رومُت؟ کیٛاہ؟ خبر کَتیُک چھُکھ رومُت؟ خبر کَتیُک چھُکھ رومُت، کیٛاہ چھُکھ کَران؟ أمۍ دوٚپ پانہٕ، یَتھ کیٛاہ گوٚو یہِ؟ أمِس گوٚو ہیٚتھ، یہِ موٗد أتھۍ سۭتۍ۔ کیٛاہ؟ یہِ موٗد أتھۍ سۭتۍ۔ تِم گٔے تور، أسۍ آے یور۔ یِہوٚے ہَپا گٔے گاڈٕ ہٲنز سٕنٛز دٔلیٖل۔ دٔلیٖل۔